یہِ ژھٹہٕ رَس چھِ یِوان خاص تَمی ساتہٕ بَناونہٕ، ییٚمہِ ساتہٕ خۄدا نخواستہ سٲنِس گَرَس منٛز کانٛہہ بٮ۪مار آسہِ۔ السلام علیکم، خۄش آمدید چھسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ ژھٹہٕ رَس یا مٹن سوٗپ۔ ساروی کھۄتہٕ گۄڈٕ نِمو أسۍ پریشر کُکرَس منٛز تیٖل۔ تیٖل ییٚلہِ گرم گژھِ، اَتھ منٛز کَرو أسۍ گَنٛڈٕ اَکھ زٕ ایڈ۔ یِم گَنٛڈٕ ییٚلہِ گولڈن گژھن، أسۍ کَرو اَتھ منٛز ماز ایڈ۔ یہِ چھُ اَسہِ صاف پٲٹھۍ چھٔلِتھ تھوٚومُت۔ ژھٹہٕ رَس بَناونَس چھِ واریاہ طریٖقہٕ۔ کٔشیٖرِ منٛز چھِ الگ الگ طریٖقو ژھٹہٕ رَس یِوان بَناونہٕ۔ آز بَناوو أسۍ أکِس طریٖقَس منٛز ژھٹہٕ رَس۔ مےٚ چھِ اُمید تۄہہِ یِیِو میون سِمپٕل طریٖقہٕ پَسنٛد۔ أسۍ کَرو اَتھ منٛز یِہِتھ خٲلی نوٗن ایڈ تہٕ دِمہوس تٔلیُن، یوٚتام اَتھ یہِ مویِسچَر ختم گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ گوٚو وۄنۍ سورُے مویِسچَر ختم۔ وۄنۍ کَرو أسۍ اَتھ منٛز باقٕے مصالہٕ ایڈ۔ یِہِتھ کَرو أسۍ 1 چمچہٕ لیٚدٕر۔ بیٚیہِ کَرو بٲدیان پاوڈرَس 2 چمچہٕ ایڈ۔ أسۍ کَرو یِہِتھ یِمَے زٕ مصالہٕ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز 1 کِلوٗ آب ایڈ۔ اَتھ منٛز چھُ آب علاوٕے پَہَم ایڈ یِوان کرنہٕ۔ وۄنۍ کَرو أتھۍ آبَس منٛز یِہِتھ أسۍ سَبٕز ٲلہٕ زٕ تہٕ بٔڑ ٲلہٕ اَکھ۔ بیٚیہِ کَرو ثوبوٗتھ مرژٕوانٛگَن زٕ ایڈ۔ اگرے تُہۍ بٮ۪مارَس خٲطرٕ یہِ بَناوان ٲسِو، تیٚلہِ کٔرِو تُہۍ یِہِتھ مرژٕوانٛگنو وَرٲے یہِ تیار۔ وۄنۍ کَرو أسۍ پریشر کُکرٕچ لِڈ بنٛد۔ لگ بگ 20 مِنٹَن تام چھُ اَتھ اَسہِ پرٛارُن، یوٚتام اَتھ 5-8 سیٖٹہِ لَگن۔ 5-8 سیٖٹہِ لَگنہٕ پَتہٕ کَرو أسۍ وۄنۍ یہِ چیک۔ یہِ چھُ اَصٕل پٲٹھۍ تیار گوٚمُت، مگر أسۍ کَرہون یہِ بیٚیہِ کُک۔ یِہِتھ کَرو أسۍ لۄکٹہِ چمچہٕ سۭتۍ 1 چمچہٕ اَتھ منٛز اوم دۄد ایڈ۔ وۄنۍ تھاوہون أسۍ یہِ واپس بٔرنَرَس پٮ۪ٹھ، یوٚتام اَتھ یہِ رَس واریاہ کَم روزِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِہِتھ چھُ یہِ اَصٕل پٲٹھۍ اَتھ رَس مۄٹیومُت۔ اَتھ چھُ وۄنۍ واریاہ کَم رَس تہِ روٗدمُت۔ یہِ چھُ وۄنۍ ماز گژھان اَتھ بیوٚن بیوٚن۔ أسۍ کَرو وۄنۍ یِہِتھ یِم ایڈ أکِس باولہِ منٛز سٔرو کرنہٕ خٲطرٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ماز کوٗتاہ تیار چھُ گوٚمُت۔ یہِ چھُ بالکل زیٖر سۭتۍ الگ الگ گژھان۔ وۄنۍ کَرو أسۍ یِہِتھ چھانہِ ہُنٛد استعمال، تاکہِ یِم مصالہٕ آسَن، تِم روزَن اَتھ منٛز الگ، تِم گٔژھۍ نہٕ اَمہِ کِس رَسَس منٛز ایڈ گژھٕنۍ کینٛہہ۔ یہِ چھُ وۄنۍ بالکل ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آوٕ، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ۔ بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔